إن الحمد لله نحمده ونستعينه من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأن محمدا عبده ورسوله صلى الله عليه وسلم بشك تمام تعريف الله تعالى سكتر يسس مدد مغانج يس الله تعالى هداية دي تشن غمراه كرن ولكان اور يس الله تعالى غمراه كري تشن هداية دين ولكان اور بے چھس بہ گواہی دیواں کہ چھن کانہہ معبودی برحق سوائے اللہ یس کن یس نہ کانہہ شریک چھ اور بے محمد صلی اللہ علیہ وسلم چھ اللہ تعالیٰ سند بند بے تم سند رسول پکن اس وچان پتمس خطبس مز کہ اس علم انسان کر حاصل ام سی گھن امس کبر یون کہین تکبر گھن امس یون کہین کیاز کہ اس کبر چھ یا تکبر چھ یہ اتھ فرمو رسول اللہ صلی اللہ علیہ وسلم یس کیا بطر الحق حق جٹلاؤن حقس انکار کرن اور گسان چھ یلی کان نفر چھ امس سی کان نفر دپس اور حدیث اس ات پٹھن یا اللہ تعالی سن فرمان اس ات پٹھن یہ سے نہ مشن مانن کین دراصل چھ امس نفرس مزن کبر اگر چھ ظاہرن اس توازو تہ کران ظاہرن اس تہ باسان یا سے ساد پٹھ پکان مگر یلی حقس جٹلائی اتی فرمو رسول اللہ صلی اللہ علیہ وسلم اس نا مسلم حدیث اس وش ال کبر بطر الحق کبر اس چھ حق جٹلاؤن بے و غمت الناس لوک سمجن حقیر اور بیو چاہ اس پات کنت آت مز ات تکبر کرن ومن حشر کیا اس اخرتس مز تو آج وچو انشاءاللہ برو کنت بیو کیا آمت ات بارس مز اس وچان صحیح مسلم مز زساس اکو نمبر حدیث سلمہ ابن اقوا رضی اللہ عنہ ونا دپا ان رجلا اکل عند رسول اللہ صلی اللہ علیہ وسلم بشماله دپا رسول اللہ صلی اللہ علیہ وسلم نشن کھو ایک نفرن کھوریت سیت فقال رسول اللہ صلی اللہ علیہ وسلم فرموس قل بیمینک پنہ دشن ات سیت کھی کیاز اس کھیون تو چون چھ ات فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو کہ سو شیطان چھ اس کھیوان کھوری ات سیتن اس کھیوان کھوری ات سیتن مگر اس مسلمان آس یلی مس کھیون آس یلی مس چون آس کان چیز کہ دشن ات سیتن تو اس انسان اڑ بچان اس کل ساتن یہ سکھ چائے چن دشن ات رکھنا چوٹ تو کھوری ات رکھنا پیال پت کھوری ات سیتن چوانی چائے نا صحیح چھنی چیز کہ بلکہ چوٹ کے دشن ات سیتن پت ترائی چوٹ پتر پت تل دشن ات سیتن کپ پت چی دشن ات سیتن تے پن تریش آس چن بتا سکت کھیوان ام ساتن چی تریش چن چی دشن ات سیتن یتت فرماتی سلمہ بن اقوا باق نفرا اس بت کھیوان کان چیز رسول اللہ صلی اللہ علیہ وسلم مگر یوس کھیوان کھوری ات سیتن رسول اللہ صلی اللہ علیہ وسلم فرمویمس کل بیمینک سکھے دشن ات سیتن قال لا استطيع دمس مشن طاقت کی بکم دشن ات سیتن حالانکہ امس نفرس اوس طاقت یہ کی دشن ات سیتن کیت مگر ای مون کی امس باشا حدا کیو گوس کی امساتن کیا ز میں کیا ز مون رسول اللہ صلی اللہ علیہ وسلم اتپٹن بوس کوئی رس دی حد کی اس کا عزت ہی گوس قال لا استطيع لا استطاعت رسول فرمس کی شنا استطاعت تھا یہ چھنا حقیقت کین حالانکہ کی معمولی چیز اچن تیوت مسنے کی اگر انسان کھوریت سے اس کھوا کان چیز ترائی پتر کی دشن ات سیتن بطن بو رسول اللہ صلی اللہ علیہ وسلم ما منہ الا الكبر یہ رکو نہ کوئی چیزن سوائے کبرن یہ رکو تکبرن امسا تکبر کہ بکیا زمان یہ کت حالانکہ پیغمبر صلی اللہ علیہ وسلم کت ونان تو انسان اگر چھ وکنس سے برکر پیغمبر چھ نہیں کی مگر پیغمبر سن احادیث رسول اللہ صلی اللہ علیہ وسلم فرمان چھ تنیشن اگر چت کر انکار ٹھیک چھ انکار برکنت مگر چھ پات کن کر انکار ایت کو انکار ہی کرن چھ چھ تے چھ تکبر تے اگر چھ رسول اللہ صلی اللہ علیہ وسلم فرمان چھ وا پچھ کن مانا کی بہرحال قال پتمنا سلمہ بن اقوا دپا فما رفع الى فيه دپا پتھ کنی ات تل تھی پنس اسستا کیاز ام کر رسول اللہ صلی اللہ علیہ وسلم فرمان سے انکار تو انسان خیال تھا ان کہ اگر میں فرمان چھ وا رسول اللہ صلی اللہ علیہ وسلم یہ سے فرمان یس متعلق اللہ تعالیٰ فرمو وما ینتق عن الہوا پیغمبر چھ پن خواہش سے کت کر کہین ان ہوا الا وحی یوہا صرف اللہ تعالیٰ سن وحی اکی سائی پیغمبر فرماوان اللہ تعالیٰ سن وحی آسان امی مطابق چھ ونان تہ کان چیز یہ مانن ضروری ات ہیکن انسان ات انکار کرت کہین اگر ام انکار کور ام کور تکبر ام جٹلو اگر ام کور تکبر ات تی فرمو کہ مس فرمو یہ کہ مس کور فما عرفا الى فی پتنی اسس تام تلتی ات پنن کیاز ام کور انکار رسول اللہ صلی اللہ علیہ وسلم سن حکمس اور اس وچ سورہ اسراء مزن ام تکبر سچ کان چیز گسا حاصل انسان دا دفے پک تکبر سان بش کھاو ٹھاڑ بار تا کان چیز اس وچ سورہ اسراء مزن 17 نمبر ایت اللہ تعالی فرماما اعوذ باللہ من الشیطان الرجیم ولا تمشی فی الارض مرھا
اور ژٕ مہٕ پَکھ زٔمیٖنَس پٮ۪ٹھ فخرٕ سان کِبرٕ سان اِن کَلَن تخرِکَل اَردا، نہ ہٮ۪کَکھ ژٕ یہِ زٔمیٖن ژٔٹِتھ اَمہِ سۭتۍ، اَمہِ کِبرٕ سۭتۍ، تکبر سۭتۍ، ٹھاٹھ بار سۭتۍ، زَبردست آیَس منٛز کھۄر ترٛاونہٕ سۭتۍ، نہ ہٮ۪کَکھ یہِ زٔمیٖن کٔرِتھ ژٕ یہِ اَتھ ژٔٹِتھ یہِ وَلَن تَبلُغَل جِبال طوٗلا، نہ ہٮ۪کَکھ ژٕ یِمَن آسمان یِمَن پہاڑَن ہٕنٛدۍ بُلنٛدِیَن تامَتھ وٲتِتھ، یعنی پہاڑَن ہٕنٛدۍ بُلنٛدی مُراد چھِنہٕ کہِ ژٕ کیٛاہ ہٮ۪کَکھ نہٕ تور گٔژھِتھ، مُراد چھِ تیوٗت تھوٚد ہٮ۪کَکھ نہٕ ژٕ توتہِ گٔژھِتھ زٔمیٖنَس پٮ۪ٹھ پَکنہٕ سۭتۍ، ٹھاٹ باٹھ سۭتۍ ہٮ۪کَکھ نہٕ ژٕ کُجا، ژٕ وٕچھ اللہ تعالیٰ سٕنٛز خلقت، اللہ تعالیٰ بَنٲو یہِ آسمان، أمۍ بَنٲو اللہ تعالیٰ ہَن زٔمیٖن اور أمۍ بَنٲو یہِ پہاڑ، اَتھ کِس خلقَتَس ہٮ۪کَکھ نہٕ ژٕ وٲتِتھ کِہیٖنۍ، یوٗت بوٚڑ ہٮ۪کَکھ نہٕ گٔژھِتھ ژٕ کِہیٖنۍ. اور أسۍ چھِ وٕچھان یُس یہِ کِبُر چھُ، یُس یہِ تکبُر چھُ، أمی رُکٲو یِم یہوٗد ایمان اَنہٕ نِش، حالانٛکہِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز اوصاف ٲسۍ تِمَن پَتہ، تِمو اوس رسول سٕنٛز اوصاف ٲس تِمَن تِتھ پٲٹھۍ پَتہ، اللہ تعالیٰ وَنان قۄرانَس منٛز تِتھ پٲٹھۍ ٲسۍ تِم زانان رسول اللہ صلی اللہ علیہ وسلمَس، یِتھ پٲٹھۍ زَنان پَنٕنٮ۪ن اولادَن ٲسۍ زانان، یِتھ پٲٹھۍ پَنُن شُر اوس آسان معلوٗم یہِ کیُتھ چھُ، أمِس کِتھ صِفت چھِ، یہِ کِتھ پٲٹھۍ چھِ وۄتھان تہٕ بیٚہان، یِتھَے پٲٹھۍ ٲس یِمَن پَتہ رسول اللہ صلی اللہ علیہ وسلم صاف صاف، مگر یِم کَمہِ چیٖزَن رُکٲے ایمان اَنہٕ نِش، أمی کِبرَن. اور یِہوٚے وٕچھان چھِ أسۍ کِبر، أمی رُکٲے ابوٗ جہل، اُتبا تہٕ شیبا، أمۍ رُکٲے أمۍ ایمان اَنہٕ نِش. یِتھ پٲٹھۍ أسۍ وٕچھان چھِ سورہ صافاتَس منٛز اللہ تعالیٰ وَنان پانٛژھ نمبر آیت، اِنَّهُمْ كَانُوا إِذَا قِيلَ لَهُمْ لَا إِلَٰهَ إِلَّا اللَّهُ، ییٚلہِ زَن یِمَن یِوان چھِ وَننہٕ، یِمَن مَکہٕ کٮ۪ن مُشرِقیٖنَن چھِ یِوان وَننہٕ یا یہوٗدَن یا باقِیَن چھِ یِوان وَننہٕ لا اِلہ الا اللہ، کہِ چھِنہٕ کانٛہہ معبوٗدی برحق سِوایہِ اللہ، یَس تکبیٖرون، یِم چھِ کِبر کَران، حالانٛکہِ یِمَن چھِ تَگان فِکرِ یُس یہِ نَفر وَنان چھِ لا اِلہ الا اللہ، یا چھِ صادِق، یہِ چھِ پٔزۍ اور یہِ چھِ اَمانت دار، مگر کُس چیٖز چھِ یِمَن رُکاوان؟ کِبر. أسۍ کیٛازِ مانو أمۍ سُنٛد، یہِ کیٛازِ آو نہٕ اَسہِ منٛز بَڑِ خانٛدان منٛز، یا یہِ کیٛازِ آو نہٕ فَلٲنی، أمِس کیٛازِ نہٕ دولت، أمِس کیٛازِ نہٕ یہِ چیٖز. اور یِہوٚے چھِ أسۍ وٕنکیٚنَس معاملہٕ وٕچھان، ییٚلہِ أسۍ وٕچھان مساجِدَن منٛز ییٚلہِ شِرک چھِ آسان گژھان، پَتہٕ چھِ أمِس کانٛہہ لۄکُٹ لٔڑکہٕ یِوان، کانٛہہ جوان یِوان، سُہ وَنان أمِس بُزرگَس، دَپان چھِ ہے مَتہٕ حظ کَر تہٕ یہِ چیٖز، یہِ نہٕ حظ چھی نہٕ صحیح کِہیٖنۍ، یہِ نہٕ حظ پیغمبرَن ووٚنمُت کِہیٖنۍ، یا اللہ تعالیٰ حظ یِتھ پٲٹھۍ فرماوان، یہِ ژٕ کَران چھُکھ یہِ حظ چھُ غلط کَران، مگر أمِس تہِ یہِ کِبر یِوان، دَپان بہٕ مانا أمۍ سُنٛد، راتھ تامَتھ اوس یِتھ پٲٹھۍ، راتھ تامَتھ اوس یہِ گِنٛدان تہٕ ہُہ چیٖز کَران، یہِ چھِ لۄکُٹ شُر، بہٕ کیٛاہ مانہٕ أمۍ سُنٛد، مےٚ گٔے 60 ؤری یِتھ پٲٹھۍ، اور أمِس تہِ چھِ رُکاوان کِبر. اور اللہ تعالیٰ تہِ یی وَنان اِنَّهُمْ كَانُوا إِذَا قِيلَ لَهُمْ لَا إِلَٰهَ إِلَّا اللَّهُ یَس تکبیٖرون، یِم ٲسۍ کِبر کَران، اور کِبرَنٕے رُکٲے یِم کَمہِ نِش؟ اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان اَنہٕ نِش، یہِ کلمہِ توحید پَرنہٕ نِش. اور یِمَن یِمَن یہوٗدَن مُتعلِق اللہ تعالیٰ وَنان اَفا کُلما جا اکُم رسول بِما لا تحوا انفسکم، اور ییٚلہِ تہِ تۄہہِ کُن اوس یِوان کانٛہہ رسول، بِما لا تحوا انفسکم، یُس نہٕ تُہنٛدٮ۪ن یِمَن نفسَن اوس وَیان کِہیٖنۍ، یعنی کانٛہہ کَتھ اوسُس سُہ وَنان یہِ اوس نہٕ تۄہہِ نفسَن دِلَن وَیان کِہیٖنۍ، اِستقبر تُم، اور تۄہہِ کوٚروُ کِبر، یعنی یہوٗدو کوٚرُکھ کِبر، حالانٛکہِ یِمَن ٲس پیغمبر سٕنٛز کَتھ تَگان فِکرِ، پیغمبر کیٛاہ چھِ وَنان، مگر دِلَن اوس یہِ باسان یِمَن مُوٲفی کِہیٖنۍ، یہِ کیٛازِ چھِنہٕ سانہِ مُطٲبِق، یہِ کیٛازِ نہٕ سانہِ مُطٲبِق یہِ چیٖز وَنان کِہیٖنۍ، دَپان اِستقبر تُم، اللہ تعالیٰ وَنان تۄہہِ کوٚروُ کِبر، فَفَریٖقَن کَذَّب تُم وَفَریٖقَن تَقتُلوٗن، بَس اَکھ فِرقہ اَکھ یِمَن اَمبیا علیہ اِسلامَن ہُنٛد جماعت یُس چھُ سُہ جُٹلووُن، اور اَکھ جماعت ژھٕنُن قتل کٔرِتھ تۄہہِ. اور اللہ تعالیٰ پَتہٕ وَنان اَمہِ کِبرٕ سۭتۍ کیٛاہ چھِ گژھان، خزا علی کا یتبا اللہ علیٰ کُلہِ کلبی مُتکبرین جبار، اور یِتھَے پٲٹھۍ چھِ اللہ تعالیٰ مۄہر ترٛاوان أمِس نفرَس ییٚمِس زَن دِلَس منٛز یہِ آسہِ کیٛاہ، یُس مُتکبر آسہِ، أمۍ سٕنٛدِس دِلَس چھِ اللہ تعالیٰ مۄہر ترٛاوان، بیٚیہِ یُس زَن یہِ جبار یُس یہِ آسہِ ظٲلِم آسہِ، أمِس چھِ اللہ تعالیٰ مۄہر ترٛاوان. یِتھ پٲٹھۍ أسۍ وٕچھان چھِ یِمَن زَن یِمَن مَکٕکۍ مُشرِک چھِ، یِمَن تہِ اوس تَگان فِکرِ رسول اللہ صلی اللہ علیہ وسلم اوصاف، رسول سُنٛد طٔریٖق پَتہ یِمَن، یا یہوٗدَن یِمَن تہِ ٲس پَتہ رسول اللہ صلی اللہ علیہ وسلم اوصاف، مگر تَمہِ پَتہٕ یِمَن تکبر کہِ وجہ سۭتۍ ترٛٲو اللہ تعالیٰ یِمَن دِلَن مۄہر، اور یِم ہیٚکۍ نہٕ ایمان أنِتھ کِہیٖنۍ. اور اللہ تعالیٰ بیٚکِس جایہِ وَنان سورہ آرافَس منٛز 46 نمبر آیت، ساصرف وَن آیات الذین یتکبرون فی الارض بغیر الحق، اور ان قریب فِروق یِم ٲسۍ پنٛنیو آیاتو نِش، پنٛنیو نِشینیو نِش تِمہٕ الذین یتکبرون، یِم کِبر چھِ کَران بغیر الحق، حالانٛکہِ یِمَن چھُے نہٕ حق، یِمَن شوٗبی نہٕ کِبر کَرُن، یِم چھِ کَران کِبر، اور اَمہِ وجہ سۭتۍ کیٛاہ چھِ، اللہ تعالیٰ چھِ پھِران. اور تَوَے یُس یہِ کِبر کَرَن وول چھُ آسان، أمِس چھِنہٕ ہِدایتَس کُن چھِنہٕ یِوان یہِ سَہل سَہل کِہیٖنۍ، أمِس چھِ کِبر آسان، بہٕ کیٛازِ مانہٕ أمۍ سُنٛد، یہِ چھِ راتُک عٲلِم، یہِ چھِ اوترُک زانَن وول، أمے پوٚر اوترٕ پٮ۪ٹھ علم، نہ بہٕ مانہٕ أمۍ سُنٛد کِہیٖنۍ. اَمہِ وجہ سۭتۍ کیٛاہ چھِ گژھان، اَمہِ وجہ سۭتۍ چھِ علمہٕ نِش دوٗر روزان، اَمہِ وجہ سۭتۍ چھِ یہِ حقیٖقتَن نِش دوٗر روزان، اَمہِ وجہ سۭتۍ چھِ یہِ حق نِش دوٗر روزان. اور تُہۍ وٕچھِو اَکھ بہتریٖن اَکھ سلف اَکھ کَتھ وَنان، دَپان ہے تُہۍ وٕچھِو اللہ تعالیٰ ہَن کوٚر یُتھُے أسۍ وٕچھان چھِ آدم علیہ السلام پٲدٕ کوٚر، اور پَتہٕ چھِ أسۍ وٕچھان چھِ آدم علیہ السلام تہٕ اِبلیٖس سُنٛد سُہ قٕصہٕ، تَتھ منٛز وٕچھِو تُہۍ اللہ تعالیٰ ہُنٛد آدم علیہ السلامَس منٛز، آدم علیہ السلامَن کوٚر غلطی، آدم علیہ السلامَس گوٚو نفس، نفس گوٚوُس غٲلِب، تٔمۍ کھیوٚو سُہ تٔمۍ کُلیُک ییٚمیُک نہٕ اللہ تعالیٰ ہَن تٔمۍ منع اوس کوٚرمُت تٔمِس کھٮ۪نُک، مگر اللہ تعالیٰ ہَن کیٛاہ کوٚر پَتہٕ تٔمِس، فتح علیہ، اللہ تعالیٰ ہَن کوٚر توبہٕ أمِس قبوٗل،
کیٛازِ أمِس گٔے نفس، نفس گوٚوُس غٲلِب، نفسس منٛز گٔیَس کانٛہہ چیٖز، دوٚپُن ہے بہٕ کھٮ۪مہٕ یہِ، بہٕ کَرٕ یہِ چیٖز، مگر أمِس اوس نہٕ کِبر کِہیٖنۍ. آدم علیہ السلامن اگر غلطی کٔر کِبرٕ کہِ وجہ سۭتۍ کٔر نہٕ تٔمۍ غلطی کِہیٖنۍ، تٔمِس آو نفس غٲلِب، دوٚپُن ہے بہٕ بَنہٕ مَلک، بہٕ روزٕ ہمیشہٕ جنتس منٛز، امہِ وجہ سۭتۍ کٔر تٔمۍ اِبلی سٕنٛز اطاعت، مگر کِبر کوٚرُن نہٕ کِہیٖنۍ. اللہ تعالیٰ ووٚن فتاب علیہ، اللہ تعالیٰ ہن کوٚر آدم علیہ السلامس توبہٕ قبوٗل، اللہ تعالیٰ کوٚر آدم علیہ السلامس معاف. مگر اتھ برعکس ییٚلہِ أسۍ وٕچھان چھِ ابلی سُنٛد، ابلی سٕنٛدِس بارس منٛز کیاہ ووٚن اللہ تعالیٰ ہن، وس تقبرا، أمۍ کوٚر کِبر، اور اللہ تعالیٰ ہن کیاہ ووٚننس، دوٚپنس خارِ ذٔلیٖل ژٕ ہمیشہٕ ہمیشہٕ، یوٚتام یوم القیامہ، قیام کِس دۄہس تامتھ روزُکھ یِتھُے. کیازِ کِبر، گوٚو کِبر کہِ وجہ سۭتۍ چھِ اللہ تعالیٰ کُنہِ ساتہٕ سُہ سزا دِوان کہِ اِنسانس چھُنہٕ تگان فِکرِ کینٛہہ، أمِس چھُنہٕ حقہٕ یِوان سمجھ کِہیٖنۍ، اور أسۍ چھِ روزان اتھ زلالتس منٛز ہمیشہٕ ہمیشہٕ. امہِ پتہٕ چھِ أسۍ وٕچھان اللہ تعالیٰ ونان سُہ یُس کِبر چھُ، یہِ چھُ منافقن ہٕنٛز تہِ خصلت، منافقن تہِ چھِ خصلت، یِم تہِ چھِ کِبر تہٕ تکبر کران. اللہ تعالیٰ سورہ منافقونس منٛز ونان پانٛژھ نمبر آیت، وایزا قیل لہم تعالوا یستغفر لکم رسول اللہ، ییٚلہِ زن یِمن منافقن چھِ یِوان وننہٕ ؤلِو سا یِیو اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم کرِ تہنٛدِ خٲطرٕ استغفار دُعا، اللہ تعالیٰ یہِ منگیو اللہ تعالیٰ سُنٛد رسول تہنٛدِ خٲطرٕ، اللہ تعالیٰ ہس استغفار تہنٛدِ خٲطرٕ، لو وَو رؤوسَہُم، یِم چھِ پَنٕنۍ کَلہٕ پھیران، وَرا آیہِ تہم یسُدوٗن وَہُم مُستقبِروٗن، اور تُہۍ حظ وٕچھُکھ یا رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ اعراض کران، یِم چھِ بُتھ پھیران، وَہُم مُستقبِروٗن، اَتھ حالَس منٛز چھِ یِم چھِ کِبر کران. نے مُنافقن ہٕنٛز صِفت کہِ کِبر کَرُن، ییٚلہِ أمِس حق یی، ییٚلہِ اللہ تعالیٰ سُنٛد فرمان یی، ییٚلہِ رسول اللہ صلی اللہ علیہ سُنٛد فرمان یی، یہِ پھیرِ أمۍ نِش بُتھ، أمِس کَلہٕ ڈالہِ أمۍ نِش، اور أمِس ساتَن کَرِ اعراض أمۍ نِش. اور اللہ تعالیٰ وَنان یُس کِبر کَرُن، تُہۍ کیٛاہ کٔرِو کِبر، تۄہہِ برونٛٹھ یِم لُکھ آیہِ تِم کۭتیاہ مضبوٗط ٲسۍ، تِمن کوتاہ ٲس اللہ تعالیٰ ہن ژھٕنمٕژ زمیٖنَس منٛز دسترس. اللہ تعالیٰ وَنان سورہ فُصِّلَتس منٛز پانٛژھ نمبر آیت، فما عادٗن فاستكبروا في الارض، اور یوٚتامَتھ تعلُق چھُ آدن عادُک، فاستكبروا في الارض، یِمو کوٚرُکھ کِبر اتھ زٔمیٖنس پٮ۪ٹھ، بغیر الحق، حالانکہِ یِمن اوس نہٕ حق کِہیٖنۍ، یِمن شوٗبہِ ہا نہٕ یہِ چیٖز کَرُن کِہیٖنۍ. وقالوا من اشد منا قوة، اور بیٚیہِ لٔگِو وَننہِ اَسہِ کوٚت چھا کانٛہہ قوی، اَسہِ کوٚت چھا کانٛہہ طاقت وَل، حالانکہِ اَسہِ چھِ پَتہ آد تہٕ سموٗد یِمَن ہٕنٛدۍ یِم بستی آسہٕ یِم کٕمَن پہاڑَن منٛز، یِم ٲسۍ پہاڑَن گَران پَتہٕ ٲسۍ بَناوان یِمَن منٛز بستی. اللہ تعالیٰ وَنان یِمَے ووٚنُکھ کیٛاہ، ووٚنُکھ من اشد منا قوة، یِم لٔگۍ وَنہِ اَسہِ کھۄتہٕ چھا قوی کانٛہہ، اَسہِ کھۄتہٕ چھا کانٛہہ طاقتوَر. اللہ تعالیٰ وَنان اولم یَرَو ان اللہ الذی خلقہم، کیٛاہ یِمو وٕچھُکھ نہ تٔمِس اللہ تعالیٰ ہَس کُن یِم یِم پٲدٕ کٔرۍ، ہُہ اشد منہم قوة، سُہ چھُ أمۍ اَہنٛدِ کھۄتہٕ زیادٕ قوی، اَہنٛدِ کھۄتہٕ زیادٕ طاقتوَر. وَکھانو بہِ آیاتِنا یجہدوٗن، اور یِم ٲسۍ سانٮ۪ن آیاتَن کَران اِنکار، یِمَن ٲسۍ جُٹلاوان. گوٚو یِمو یہِ آد تہٕ سموٗد، یِمو سَمجھُکھ شاید اَسہِ کوٚت چھُنہٕ کانٛہہ طاقتوَر کِہیٖنۍ، حالانکہِ أمِس نہٕ خیال کِہیٖنۍ، ییٚمہِ اللہ تعالیٰ ہَن بہٕ پٲدٕ کوٚرنَس، سۄ اَمہِ کھۄتہٕ طاقتوَر چھِ، سۄ اَمہِ کھۄتہٕ قُدرت وول چھِ، تٔمی بَنٲے پہاڑ، تٔمی بَنٲے یہِ زٔمیٖن، تٔمی بَنونَس بہٕ، تٔمی دِژ مےٚ عقل، اور اَمہِ سۭتۍ ہیٚکُس بہٕ کانٛہہ چیٖز کٔرِتھ. اور یِتھ پٲٹھۍ أسۍ وٕچھان چھِ قارون، تٔمۍ تہِ کوٚر کِبر، تٔمۍ تہِ ووٚن دوٚپُن ہے مےٚ ہَسا چھِ یہِ خزانہٕ، یُتھُے تٔمِس ووٚنُکھ ہے دوٚپُس لا تفرح، ژٕ ما کَر کِبر، مہ کَر کِہیٖنۍ، دوٚپنَکھ یُس مےٚ یہِ خزان میلیو، خزان یوٗتاہ بٔڑۍ، واریاہ خزان ٲسۍ کہِ یِم چھِ کُنٛزٕ ٲسۍ بٔڑۍ بٔڑۍ نَفر ٲسۍ، واریاہ نَفر سَما أتی ٲسۍ تِم کُنٛزٕ تُلان تٔمۍ سٕنٛدۍ خزانَن ہٕنٛز، تٔمۍ کوٚر کِبر، تٔمۍ دوٚپ دوٚپُن یہِ ہَسا مِلے مےٚ پنٛنہِ عقلہِ سۭتۍ، یہِ ہَسا مِلے مےٚ پنٛنہِ سۭتۍ، مےٚ ٲس پَنٕنۍ تَگَن گٔری اَمہِ سۭتۍ. اللہ تعالیٰ ہَن کیٛاہ کوٚر، فخصف نا بہِ لارٕد، اَسہِ کوٚر اللہ تعالیٰ ہَن اَسہِ ہَسا سُنٛد زٔمیٖنَس منٛز دَسٲیِتھ. گوٚو کِبر چھی نہٕ شوٗبان، شوٗبی نہٕ، یہِ چھِ اللہ تعالیٰ سٕنٛز رِدا، یُس اَتھ چھی نہٕ اللہ تعالیٰ چھِ تٔمِس ذٔریعہٕ ژھٕنان کٔرِتھ. اور آز تکبرُک اَنجام تہِ أسۍ وٕچھان کیٛاہ فرمو اللہ تعالیٰ ہَن سورہ غافِرَس منٛز شیٹھ نمبر آیت، وَقال ربکم ادعونی استجب لکم، اور تُہُنٛد رۄب چھُ وَنان ادعونی استجب لکم، تُہۍ پُکٲرِو مےٚ مٔنٛگِو، استجب لکم، بہٕ کَرو قبوٗل، بہٕ کَرو تۄہہِ عطا، یہِ کِژھا تُہۍ مٔنٛگِو بہٕ دِمو تۄہہِ. ان الذین یستکبرون عن عبادتی، اور تِم لُکھ یِم زَن کِبر چھِ کَران، تکبر چھِ کَران میٛانہِ عبادت نِش، میٛٲنۍ عبادت چھِنہٕ مانان کَرٕنۍ کِہیٖنۍ، سیدخلون جہنم داخرین، ان قریب کَرُکھ دٲخل جہنمَس منٛز، اور یِم آسَن ذلیٖل خار. گوٚو اللہ تعالیٰ کَرِ ذلیٖل تٔمِس، جہنمَس منٛز کَرٮ۪س دٲخل بیٚیہِ کُس، یُس زَن تکبر کَرِ. اللہ تعالیٰ چھُ مَنٛگُن، اللہ تعالیٰ چھُ وَنان ادعونی استجب لکم، اے تَوَے آیہِ مُسلمان، یہِ چھِ بار بار یَتھ سٹیجَس پٮ۪ٹھ ییٚتی وَنان، یَتھ مسجِد منٛز یا بیٚیہِ کُنہِ جایہِ تہِ وٕچھِو تُہۍ ییٚتہِ توحیٖدٕچ کَتھ چھِ یِوان وَننہٕ، أمِس شِرکہٕ نِش بٔچِو. اور اللہ تعالیٰ چھُ وَنان ادعونی استجب لکم، تُہۍ مٔنٛگِو مےٚ، سُہ کُس چیٖز چھُس نہٕ اللہ تعالیٰ ہَس نِش کِہیٖنۍ، کَمہِ خزانٕچ کٔمی چھِ اللہ تعالیٰ ہَس نِش، کیٛاہ اولاد چھُنا اللہ تعالیٰ ہَس تَگان دیُن، کیٛاہ اللہ تعالیٰ چھُنا رِزِق تَگان دیُن، کیٛاہ اللہ تعالیٰ چھُنا عُمر تَگان دِنۍ، کیٛاہ اللہ تعالیٰ چھُنا شفا تَگان کَرُن أمِس اگر بٮ۪مار آسہِ، کُس کٔمی چھِ اللہ تعالیٰ سٕنٛدِ خزانَس منٛز. مگر آیہِ بَندَس کیٛازِ چھُ باقٕیَن دَرَن پٮ۪ٹھ گژھان، اگر ژٕ باقٕیَن دَرَن پٮ۪ٹھ گژھکھ اور پَتہٕ یی ژےٚ موت أتھی حالتَس منٛز، ژٕ دَپ ژےٚ میلی دُنیاہَس منٛز یا میلی یا نہٕ میلی، مگر ٲخرَت چون گوٚو تَباہ تہٕ بُرباد، ژٕ گژھکھ جہنمَس منٛز ہمیشہٕ ہمیشہٕ. اَمہِ نِش بَچہِ أمِس شِرکہٕ نِش. اللہ تعالیٰ چھِ یہِ وَنان اَدعونی استجب، اور اوسُس تِمو فرمو تہِ اَدعا ہُوَل عبادت، دُعا چھِ عبادت،
دُعایہِ چھِ تَگان فِکرِ واقعی چیٖن عبادت یہِ کَس کُن ٲس، دُعایہِ چھُکھ آسان خالِص مُخلِص چھُ سُہ بَنان اَمہِ ساتَن، سورُے کینٛہہ چھُکھ ترٛاوان سایڈَس منٛز بہٕ پُکار وۄنۍ، اور اگر اَمہِ ساتہٕ ژےٚ اللہ تعالیٰ ہَس پُکٲرُکھ واقعی چھُکھ تیٚلہِ ژٕ صحیح نَفر، اور اگر ژےٚ اَمہِ ساتَن بیٚیہِ کانٛہہ گَنجہِ بخش تہٕ فَلٲنی تہٕ فِستٲنی لوٚگُکھ پُکارنہِ، دوٚپُکھ فَلٲنۍ چھِ داتا، فَلٲنی چھِ یِتھ پٲٹھۍ شفا کَرَن وول، فَلٲنۍ چھِ غوث اعظم، فَلٲنۍ چھِ بیٚیہِ کیٛاہ تامَتھ، تیٚلہِ کیٛاہ کوٚرُتھ ژےٚ؟ تیٚلہِ کوٚرُتھ شِرک اللہ تعالیٰ سۭتۍ۔ اور اگر أتھی پٮ۪ٹھ ژےٚ موت ٲے، چون اَنجام کیٛاہ آسہِ، سُہ چھِ أسۍ وٕچھان، سُہ چھُ قرآنَس منٛز بار بار ژٕ یَتھ صف کھولَکھ تَتھ جایہِ چھِ وٕچھان مُشرِک سُنٛد اَنجام اَبدَن اَبدا جہنم۔ اور اَمہِ پَتہٕ چھِ أسۍ وٕچھان أمِس اللہ تعالیٰ أمِس اِنسانَس یاد پیٛاناوان، پَتہٕ ژٕ چھُکھ جگڑا کَران، لَڑٲے تہٕ جگڑٕ چھُکھ پٮ۪وان کَرنہِ اللہ تعالیٰ سٕنٛدِس بارَس منٛز، پَتہٕ چھُکھ وَنان ہے مےٚ تَگہِ یِتھ پٲٹھۍ۔ آز چھِ وٕچھان أسۍ اِنسانَس ییٚتہِ چھِ وَنان کُنہِ ساتہٕ زکات دِنۍ، پَتہٕ پٮ۪وان ہیٖل تہٕ بہانہٕ کَرنہِ، ییٚلہِ ووٚنُس نِماز پَر ہیٖل تہٕ بہانہٕ، اگر کٲنٛسہِ نِفر وَننہِ جوانَس وَلان نِماز پَر مےٚ چھِنہٕ پَلو صاف کینٛہہ، ییٚلہِ تہٕ بہانہٕ کَرَکھ اِنسانَس نِش، اللہ تعالیٰ سُنٛد چھِنہٕ یِم چیٖز چَلان کِہیٖنۍ۔ اللہ تعالیٰ چھِ سورہ یاسیٖنَس منٛز، مگر یہِ کٲشِر چھِ پَران یہِ یاسیٖن، سورہ یاسیٖن صُبحٲے پٮ۪وان دۄہَے دۄہَے پَرنہِ، مگر کیٛاہ اَمیُک علم اگر حٲصِل کَرِ ہے، وٕچھ اَتھ منٛز کیٛاہ چھِ اللہ تعالیٰ فرماوان، یِمَن آیاتَن منٛز کیٛاہ چھِ، تیٚلہِ آسہِ نہٕ یہِ شِرک کَرَن وول کِہیٖنۍ۔ دَراصل چھِ أمۍ تھوٚمُت یاد کہِ مےٚ چھِ سورہ یاسیٖن پَرُن، حالانکہِ یُس زَن وَننہٕ چھِ یِوان سورہ یاسیٖن چھِ قرآنُک دِل، چھِنہٕ صحیح حدیٖثَن منٛز ثٲبِت کِہیٖنۍ، مگر أمۍ تھوٚمُت مےٚ چھِ یہِ پَرُن، معنی رُستُے پَران، پَتہٕ یِہوٚے آسان یاسیٖن پَرُن وول، یِہوٚے اَستانَن پٮ۪ٹھ آسان سجدٕ کَرَن وول، یِہوٚے یاسیٖن پَرُن وول آسان، یِہوٚے آسان کُنہِ جایہِ برٛمجہِ کُلِس منٛگن وول، یِہوٚے اَستانہٕ یاسیٖن پَرُن وول آسان کٲنٛسہِ پیٖرَس تہٕ فقیٖرَس نِش آسان گوٚمُت، آسان تٔتی بِہِتھ مَران، دَپان آسان ٲس یِہوٚے دی مےٚ، بلکہِ چھِ چیٖز چھِنہٕ صحیح۔ اِنسان اگر یاسیٖن پَرِ، اَکہِ دۄہ گوٚژھ مانے تہِ پَرُن، اَکہِ دۄہ وٕچھے اللہ تعالیٰ کیٛاہ چھِ اَتھ منٛز وَنان۔ اور اَتھ اللہ سورہ یاسیٖنَس منٛز 77 نمبر آیتہِ منٛز اللہ تعالیٰ وَنان، اولم یَرَل اِنسانُ اَنّا خَلَقناہُ مِن نُطفہ، کیٛاہ یہِ اِنسان چھِنا وٕچھان کہِ مےٚ کوٚر یہِ پٲدٕ اَمہِ نُطفہٕ سۭتۍ، مادَے مَنوی سۭتۍ، تَمہِ آبہٕ سۭتۍ یُس مہیٖن حقیٖر آب چھُ یِوان ماننہٕ۔ اگر اِنسانَس خٲرِج چھِ گژھان، نِمازِ چھِنہٕ قریٖب ہٮ۪کان گٔژھِتھ کِہیٖنۍ، قۄرانَس چھِنہٕ تھپھ ہٮ۪کان کٔرِتھ کِہیٖنۍ یوٚتامَتھ نہٕ یہِ غسل کَرِ۔ اللہ تعالیٰ وَنان تی پا اولم یَرَل اِنسانُ اَنّا خَلَقناہُ مِن نُطفہ، کیٛاہ اِنسان چھُنا وٕچھان کہِ مےٚ کوٚر یہِ پٲدٕ تِم پٮ۪ٹھ اَمہِ نُطفہٕ پٮ۪ٹھ، اَمہِ حقیٖر ذٔلیٖل آبہٕ سۭتۍ کوٚر مےٚ یہِ پٲدٕ، فیضا ہُوا خصیٖم مُبیٖن، اور پَتہٕ چھِ بَنان یہِ نَنہِ وانہٕ جگڑٕ کَرَن وول، لَڑایہِ کَرَن وول، کیٛاہ وَنان چھِ وَدارا بَلانا مَسَلا، اور بیٚہوان چھِ مِثال گَنٛڈنہِ اللہ تعالیٰ ہَس کُنَتھ، وَنَس یہِ خلقہ، پَنٕنۍ خلقت چھَس مٔشِد گژھان، پانہٕ چھِنہٕ تَگان أمِس فِکرِ کِہیٖنۍ بہٕ کَتہِ پٮ۪ٹھ آوُس، میون اَنجام کیٛاہ چھِ۔ یِتھ پٲٹھۍ زَن اَکھ سَلَف وَنان چھِ بہتریٖن، دَپان مےٚ چھَنہٕ اَکھ مُتَکبِر گُزریٛا، لوٚگُس پَکنہِ تِتھ پٲٹھۍ، دوٚپمَس ہے یِتھ پٲٹھۍ مہٕ پَکھ کینٛہہ، یہِ چھِ تَکبُر مُتَکبِرَن ہٕنٛز پَکنُک سٹایل، یِتھ پٲٹھۍ مہٕ پَکھ ژٕ کِہیٖنۍ، دوٚپمَس ہے ژےٚ چھی نا پَتہ بہٕ کُس چھُس، دوٚپمَس آ مےٚ چھِ پَتہ ژٕ کُس چھُکھ، چون یُس آغاز چھُ نُطفہٕ سۭتۍ اَنجام، اَکھ اِنسان ییٚلہِ مَران چھُ یہِ چھِ بَنان جیٖفا، اَکھ مَردار اَکھ مَردٕ یہِ چھُنہٕ گَرَس منٛز یِوان تھاونہٕ، أمِس وَتہِ پھَکھ، أمِس ژھٕنان اِنسان جلدی دَفَن کٔرِتھ، اور یُس نہ دُنیاہَس منٛز یہِ پَکان چھُکھ اَنجام پٮ۪ٹھ ٲخرَس تامَتھ، اَکھ ٹھیلا اَکھ یَتھ منٛز اَسہِ وٕچھان چھِ اَتھ منٛز کیٛاہ چھِ آسان اِنسانَس، اَتھ منٛز چھِ اِنسانَس آسان پِشاب بٲقی چیٖز، سُہ یِہوٚے چھِ کِہیٖنۍ حقیٖقت۔ سُہ ووت سُہ تٔمِس آو واقعی مےٚ آیہِ حقیٖقت سَمٕجھ، بہٕ ترٛاو یہِ تَکبرانا چال، بہٕ پَکنہٕ یِتھ پٲٹھۍ کِہیٖنۍ۔ اِنسان سٕنٛز حقیٖقت کیٛاہ چھِ، تی اللہ تعالیٰ وَنان کہِ مےٚ کوٚر یہِ نُطفہٕ پٮ۪ٹھ پٲدٕ اِنسان، فَوا خصیٖم مُبیٖن وَدارا بَلانا مَسَلا، اور بیٚہوان چھِ مِثال گَنٛڈنہِ اللہ تعالیٰ ہَس کُن، وَنَس یا خلقہ، اور مٔشِد چھِ گژھان خلقت پَنٕنۍ۔ اور یِتھ پٲٹھۍ آز تہِ أسۍ وٕچھان چھِ اِنسان کیٛاہ چھُ بیٚہوان اللہ تعالیٰ ہَس مُتعلِق وَننہِ، دَپان چھِ ہے نہ حظ اللہ تعالیٰ ہَس تامَتھ چھُ واتُن، مگر یِتھ پٲٹھۍ جَجَس نِش چھُ پیٚوان گژھُن، گۄڈٕ چھُ پیٚوان ؤکیٖل کَرُن، یا کٲنٛسہِ اَفسَرَس نِش گژھان، گۄڈٕ چھُ پیٚوان گژھُن أکِس دربٲرِس نِش، پَتہٕ چھُ بیٚکِس اَفسَرَس نِش، پَتہٕ چھُ واتان اَفسَرَس، چھُ کانٛہہ اللہ تعالیٰ ہَس گَنٛڈان مِثال یِمَن سۭتۍ۔ اللہ تعالیٰ چھِ قرآنَس منٛز وَنان لا تَضرِبوا لِلَّهِ الْأَمْثَال، اللہ تعالیٰ ہَس مَہ گَنٛڈ مِثال کینٛہہ، اللہ تعالیٰ چھُ نہ چھُنہٕ کٕہٕنۍ لَیسَ کَمِثلِہِ شَیْءٌ، تٔمِس چھُنہ چھُنہٕ کٕہٕنۍ، سُہ چھُکھ آسان اِنسان چھُ آسان باتھ روٗمَس منٛز اگر آسہِ اِنسان، پَتہٕ اگر أمِس کُنہِ ساتَن کانٛہہ مُشکِلات گژھِ، اَتہِ گژھِ أمِس أنٛدری دِلسٕے منٛز گژھٮ۪س راے، اے اللہ تعالیٰ مےٚ کَر مَدَد دِلَس منٛز، زبانہِ سۭتۍ اَننہِ کِہیٖنۍ، اللہ تعالیٰ چھِ یہِ دِلٕچ راے تہِ بوزان، حالانکہِ ژٕ چھُکھ لیٹرِن منٛز یا ژٕ چھُکھ بیٚیہِ کُنہِ جایَن، اور کُنہِ اِنسان نہٕ کینٛہہ، اگر سٲری اِنسان وٕنکیٚس مسجِد منٛز بیٚہن دُعا کَرنہِ، ہر کُنہِ مسجِد منٛز دُعا کَرنہِ، یہِ چھِ اللہ تعالیٰ سٕنٛز ذات یُس سارنٕے ہُنٛد بوزِ اور سارنٕے کَتھا کٔرِتھ، چھِنہٕ اِنسان بیٚہوان چھُ وَنان یہِ جَج، أمِس جَجَس نہٕ پَتہٕ نیٚبرٕ کَنۍ آسان رِشوت روٚٹمُت ہیٚمۍ، أمِس کَتہِ چھِ یہِ پَتہ، أمِس نہٕ پَتہٕ کیس یُس مےٚ وَنان چھِ اَتھ یُس ؤکیٖل چھِ، یہِ چھِ چَتَر پَنٕنۍ چَلاوان، یہِ چھِ غلط یُس کیس، یہِ چھِنہٕ صحیح کِہیٖنۍ، یِم چھِ اَپُز مےٚ وَنان، أمِس نہٕ پَتہٕ اللہ تعالیٰ سٕنٛز ذات چھِ سُہ علیٖم بِذاتِ صدوٗر، تٔمِس چھِ پَتہ دِلَن منٛز کیٛاہ چھِ، دِلَن ہٕنٛز راے کیٛاہ چھِ، یہِ چھے اللہ تعالیٰ ہَس پَتہ، ژٕ ہٮ۪کَن نہٕ اللہ تعالیٰ سٕنٛز ژوٗرِ تھٲیِتھ کانٛہہ چیٖز، تی وَنان اللہ تعالیٰ وَزارا بالانا مَسَلا، اور اَسہِ چھِ پیٚوان مِثال گَنٛڈنہِ، وَنَس یا خلقہ، اور بیٚیہِ کیٛاہ چھِ وَنان کالا مہ یُہ ییٚلہِ زانا وحیا رمیٖم، اور بیٚیہِ چھِ وَنان کُس کَرِ یِمَن، یِم أڑجہِ آسَن ییٚلہِ یِم بوسیٖد گژھن، یِمَن کُس کَرِ زِندٕ، یہِ چھِ اللہ تعالیٰ ییٚمہِ ژےٚ زِندٕ خلقت دِژنَے، یِتھ پٲٹھۍ اللہ تعالیٰ چھِ قرآنَس منٛز وَنان کیٛاہ اِنسانَس پٮ۪ٹھ گُزریٛا نہ سُہ وقت لَم یَکُن شیا، ییٚمہِ ساتہٕ نہ یہِ کانٛہہ چیٖزٕے اوس کِہیٖنۍ، ییٚلہِ أسۍ آز برونٛٹھ 50 ہَتھ ؤری وَنو اَسہِ منٛز، ہَتھ ؤری برونٛٹھ آسہِ ہیٚکہِ کٲنٛسہِ پَتہ اَکھ نَفر آسہِ یِتھ پٲٹھۍ نِو لایٹ کالنی منٛز یِم نَفر، فَلٲنی کالنی منٛز یِم نَفر، سوپرَس منٛز آسَن یِم بَسَن وٲلۍ، ہَتھ ؤری برونٛٹھ کُس وَنہِ،
یہ ونان کہ انسانس پہ گزریا سب وقت گزریا نا سب وقت یل نے ذکر اس کی اور پتہ کم دس نے تخلیق اللہ تعالیٰ دس نے تخلیق اللہ تعالیٰ بنو رکھ ث اور اس پتہ کم لوک لوکن اس نے پتا کی اور اللہ تعالیٰ پتا اللہ تعالیٰ آن تمن تی ونان انسان بہ ون کس سزا وچت کس سزا وچت ہے ولس دیس حالس کرنا دیس پکنانی زندگی پتہ وچو اخرت کیا ہے اللہ تعالیٰ ونان تی دپان یہ ونان وہ یا رمیم یل زن اڑج گسن بوسید امن کس کر زند اللہ تعالیٰ چی پتہ ونان کل یحیی الذی انشاہا اول مرہ اور امن کر سی پید یم انسان گنت پید کو سی کر امن اڑجن امن دی زو امن بنا انسان بی وہ ہوا بکل خلق علیم اور اللہ تعالیٰ چھ ہر کن خلقت زان وول سٹھا زان وول اللہ تعالیٰ چھ پتہ یہ اڑج ات کر مے بی دن زو ات کر مے بی زند کر اور اس وچان گو کبر کبرس کوتا یہ انسان ہک کبرک سوچ تھی انسان ام سن خلقت ام سن وتن بہن سوری کی وچان ام سن اگر انسانی پک اخت نبر کن گاڑن ٹاس یس اوتام اگر کبر آس کر بس کس تام ام گاڑ ٹاس پتن ہس اللہ تعالیٰ دماغ نیت ہوش حواس نیس ام پتہ آس یہ نفر سڑکہ پہ ننگے پکان اتنی وچان اڑین ہند حال انسان کت پہ کر کبر کبر شوب نا کہین اور خاص کر سہ اس بہت علم حاصل بہ پری علم امس علم ولس زیادہ کیا امس علم ہچن امس علم دان حقیقت اور اس وچان اگر وی انسانی توازو کر کبر نش بچ توازو کر انکساری کر ات متعلق کیا آمت صحیح مسلم مس وچان زا پانچ ہت ارشیت نمبر حدیث شو ابو حریرہ رضی اللہ عنہ ونان دان نبی صلی اللہ علیہ وسلم قال دپان رسول اللہ صلی اللہ علیہ وسلم فرموک ما نقصت صدقۃ من مال فرموک یہ صدقہ چھ کمی کر مالس کہین لیکن انسان صدقہ کر ظاہرن تمس باسا مال گو میں کم مگر اللہ تعالیٰ چھ برکت کر امس مالس گسان کمی کہین وما زاد اللہ عبدا بعفو اور اللہ تعالیٰ چھ زیادہ کر نفرس اگر کنس معاف کر اگر کنس معاف چھ کر بند بیس بندس معاف کر اللہ تعالیٰ چھ زیادہ زیادہ عطا کر زیادہ چھ کر کیا عزت چھ اللہ تعالیٰ دیوان بس معاف کرنے سے اللہ تعالیٰ امس نفرس عزت دان اس معاف کر اور پتہ فرموک وما تواضع احد للہ الا رفعہ اللہ فرموک اور اس توازو کر اس انکساری کر اللہ تعالیٰ سن خطر اللہ تعالیٰ سن بلند کر ظاہر تمس باسا بہ پوکس ہمن نشن سادہ پہ مے ہو کبر کہین مے ہو افسری تھی باقی چیز ہمن نشن کہین مگر اللہ تعالیٰ چھ رفع کر اللہ تعالیٰ چھ بلند کر اور اتھے پہ وچان مسلم سی مزن زاس اٹھ شیت پنسٹھ نمبر حدیث ایاز بن حمار رضی اللہ تعالیٰ عنہ دپان قام فینا رسول اللہ صلی اللہ علیہ وسلم ذات یوم خطیبا بھائی دو گئی کھڑا رسول اللہ صلی اللہ علیہ وسلم اس مزن خطبہ دن خطر فقال پت فرموک ان اللہ اوہا الی ان توازعو رسول فرموک کہ بے شک اللہ تعالیٰ کر میکن وہی کہ تُہ کرو توازو انکساری کرو تو اختیار حتی لا یفقر احد علی احد یتامت کہ کہہ کرنے کنس پھٹن فخر چاہے سید خاندان آس چاہے اونچ خاندان آس چاہے لکٹ خاندان آس کنس پھٹ کرنے فخر کہین ولا یبغی احد علی احد اور نہ کر کنس پھٹن ظلم فرمو رسول سمو ات خطبس مزن کہ اللہ تعالیٰ میں حکم کرمت وہی کرمس کہ کہہ کر کنس پہ فخر کہین اور نہ کر کنس پہ ظلم اور یل وچان یہ توازو یہ انکساری یہ انبیاء علیہ السلام صفت انبیاء علیہ السلام مز توازو ات پہ زن وچان عیسیٰ علیہ السلام سندس بارس مز اللہ تعالیٰ ونان سورہ مریم مز زر نمبر آیت دپان و برم بی والدتی عیسیٰ علیہ السلام ونان ات اللہ تعالیٰ ونان عیسیٰ علیہ السلام ونان و برم بی والدتی اللہ تعالیٰ چھنس بنوت بہ نیک نیکو کار پنہ ماجہ سین اصل سلوک کرن وول ولم یجعلنی جبارن شقیہ اور اللہ تعالیٰ بنوس نہ بہ جبار کہ اللہ تعالیٰ بنوس نہ بہ شقیہ بد بخت بنوس نہ کہین اور ات پہ اللہ تعالیٰ رسول اللہ صلی اللہ علیہ وسلم فرماوان سورہ کافس مز پنسجی نمبر آیت وما انت علیہم بجبار یا رسول اللہ صلی اللہ علیہ وسلم تھی نسن امن پہ جبار کہین ظالم تو متکبر چھو تھی کہین فذکر بالقرآن من یخاف وعید بس تھی کرو نصیحت امہ قرآن سے من یخاف وعید اس ات وعید کھوج اس اللہ تعالیٰ سن وعید چھ قرآن مز اس کھوج امن تمن کرو نصیحت ام سی اور اس وچان پتہ رسول اللہ صلی اللہ علیہ وسلم اس خطر اسو حسنہ تمن ہند کیا اس معاملات مز توازو کوتا اس انکساری کچا اس ابن ماجہ اس مزن چھ 3312 نمبر حدیث یہ ابو مسعود رضی اللہ عنہ ونان دپان قال اتن نبی صلی اللہ علیہ وسلم رجل دپان رسول اللہ صلی اللہ علیہ وسلم چھ نا اخ نفر اخ دپان فکلمہ پتہ کرک امس سن کلام رسول سمو کور امس نفر سن کلام فجعل ترعد فرائسه دپان امس سن یم زنا امس تھر تھر گسن امس نفرس نفر آ رسول اللہ صلی اللہ علیہ وسلم آنی نفر امس لوگ تھر تھر گسن کانپنے آئیو خوف ہو باشاؤس فقال له رسول اللہ صلی اللہ علیہ وسلم فرمو امس حو علیک مسے آسانی ایسن ژے پیٹھ نرمی ایسن ژے پیٹھ پتہ ونس فانی لست بملک ملکن دپ سے بنا ملکن بہ چھس نہ بادشاہ چھس نہ بہ
ہے رسول اللہ صلی اللہ علیہ وسلم تھی وچھ کوتاہ کچا ان کی سری تھی بس بادشاہ چھس بہ کی حالانکہ رسول سن معاملے وچان کوتاہ مطلب تم سات صحابہ تم سن مانا حکم یہ کسا رسول سن فرمان مانان تمس پہ پن فدا کر زو تام مگر ام پتہ ونان امس نفرس دپس ٹھیک چھ کھوسان انی لست ملکن بس بادشاہ کہین پہ ون ستی انما انا ابن امرات تاکل القدید دس بہ تمس ماج ہند لڑکہ اس کھان اس قدید قدید ونان اس ماز ہوکھنان نون ون تران پہ ہوکھنان پہ ہوکھنت رن بس تمس ماج ہند اسے قدید اس کھانا یعنی بادشاہ لک کھانا تاز تاز مگر بس تمس ماج ہند شر اس نا ہوکھنت سن یعنی غریب غربت مز زندگی گزاران پہ تمس آسان یہ ماز یہ اسنا ہوکھنومت یہ سہ پہ کھانا دہ ریت ترے ریت تم سات کھی تم سن ماج ہند شر یعنی مے کبر کی بس متقبر بس بادشاہ چھس نکین اور اتھے پہ وچان ابن ماجہ مزہ زاس اکھ ہت کنونزہ نمبر حدیث شو ابو حریرہ رضی اللہ عنہ ونان قال رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرموک ما بعث اللہ نبیا الا رأی الغنم فرموک اللہ تعالیٰ یس نبی مبعوث کر سہ بنون کیا رأی الغنم سہ بنون چاروی لکٹ جانور ژھاوجہ کٹ رچھن وول بنون اس تہ نبی اللہ تعالیٰ سوز سہ رچھان لکٹ جانور اس رچھان قال له اصحاب مصاحب کر عرض یا رسول اللہ وسلم ونت یا رسول اللہ صلی اللہ وسلم تھی کس رچھان جب یا رسول اللہ صلی اللہ وسلم قال وانا بتس رچھان بتس جب رچھان کن تو ارآہ اہل مکہ بے قراریت بہت اہل مکہ مکہ کن لوکن خطر رچھان اہ جب اہ تیر اس رچھان بہ امن خطر بل کراتیت امن کیراتن کیرات اس درہم امیک حص بہم حصہ یا وہم حصہ امیک ات کیرات یعنی ات پہ اس رچھان مکھک لک جب اس رچھان یہ کیا دراصل یہ جب رچھن یعنی توازو انکساری رسول اللہ صلی اللہ علیہ وسلم وہ انکساری اور بیش بیا چیز وچان جب رچھنس مزن یل انسان اک جب رچھان ام تیر دچھن یوان ثالن کھور امس ہچان یہ تربیت کرن کت پہ انک بہ تیر انک بہ اکسی سائڈس کنت اکسی جائے کنت کت پہ کر بہن حفاظت اور اتھے پہ وچان رسول اللہ صلی اللہ علیہ وسلم کر پت مکھس مزن صحابہ بنائے تم کت پہ کر حفاظت تہ اور تم کت پہ کر تربیت تک تمہن تم کت بنائے صحیح ات پہ تم جاہلتس مزن اور پتہ کت پہ بنائے تم صحیح ان شاء اللہ بیو وچو بی برہ کنت کیا آمت ات متعلق کہ رسول اللہ صلی اللہ علیہ وسلم توازو کیا اس اور یس علم لگ پتہ علم کوتا وسعت سہ کر زہ کبر تمس مز زین کبر ات بارس مز کہ علم کس تمس علم لگ پتہ کیا سہ کر کبر کی اللہ تعالیٰ بچین اس کبر نش تکبر نش بچین اس اللہ تعالیٰ کرن اس توازو انکساری عطا اللہ تعالیٰ کر مسلمان حال درست یا جائے تو مسلمان پریشان اے اللہ تعالیٰ شی منگا مسلمان حال کر درست اے اللہ تعالیٰ مسلمان حال کر درست اے اللہ تعالیٰ شام کر مسلمان حال کر درست اے اللہ تعالیٰ تمہن پہ ظلم کران تمہن پہ پن عذاب تو پن قہر نازل اے اللہ تعالیٰ تمہن پہ کر عذاب تو قہر نازل ہم شام کر مسلمان پہ ظلم کران اے اللہ تعالیٰ یا جائے تو مسلمان پریشان سہ کر تمہن پریشانی دور اے اللہ تعالیٰ بے اولاد تم سوز صالح اولاد اے اللہ تعالیٰ بے روزگار تم سوز حلال روزگار اے اللہ تعالیٰ بے اولاد تم سوز صالح اولاد اے اللہ تعالیٰ بے جور تم سوز صالح جور اے اللہ تعالیٰ قرض تم کر قرض ادائی صلی اللہ علیہ نبی وسلم ان الحمد للہ نحمده ونستعینه من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله وحده لا شريك له وان محمدا عبده ورسوله اما بعد فان خير الحديث كتاب الله وخير الهدى هدى محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل بدعه ضلاله وكل ضلاله في النار قال الله تعالى يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ان الحمد لله نحمده ونستعينه من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد